نَے تاجا، ژٕ وَن تہٕ مےٚ، ژٕ کوٚتٕے درٛامٕژ؟ نَے ژےٚ چھُتھ پان پورومُت مہرنہِ ہِنٛدۍ پٲٹھۍ۔ نَے مہرِنۍ نَے چھِ آسنٕے یِژھ، ییٚلہِ تٔمِس گژھُن چھُ آسان۔ نَے ژےٚ چھُتھ تٔمۍ سٕنٛدِ کھۄتہٕ اَصٕل پان پورومُت۔ ژٕ وَن تہٕ مےٚ، ژٕ کوٚت درٛایَکھ؟ ژےٚ ما چھُے کُن زیوٗٹھ چکرا پٕلان؟ تَوٕ حبیٖبا، ژٕ ییٚلہِ نہٕ کھۄرن پٮ۪ٹھ چھُکھ کھۄرٕے تُلان تھوٚد، تیٚلہِ کیٛاہ ہو کَرٕ؟ نَو نیر نا پٲرٲیِتھ، تیٚلہِ کیٛاہ کَرٕ؟ ژٕ نَے چھُکھ کَران، نامَن پٮ۪ٹھ چھُکھ نہٕ تُلان نام تھوٚد، بیٚیہِ چھُکھ لاگان ییٚتٮ۪ن قٲقِل کَرٕنۍ۔ تہٕ بہٕ ہا گژھٕ أمِس رٲتھ نِش، بہٕ ہا کَرٕ وۄنۍ أمِس گوٚبرِس کیُتھ پانَے اَصٕل پٲٹھۍ، رَٹَے بہٕ کَتھ وَتھ، بیٚیہِ ترٛاوَس پیٛالَس ویٛالَس۔ ژٕ ناو کَرٮ۪کھ کِہیٖنۍ، ژےٚ نَے چھُے مولٕے ژھٮ۪نان أنٛدرٕ کَنۍ، صرف چھُکھ آسان بیڈَس پٮ۪ٹھ بِہِتھ، زَن چھے پایلٕز آسان، تِتھ پٲٹھۍ چھُکھ بِہِتھ گوٚمُت۔ نیر، بہٕ ہا گوس وۄنۍ پانَے، ییٚلہِ نہٕ کِہیٖنۍ چھُکھ کَران۔ نَے درٛایاوُس نا اوٗرۍ۔ مےٚ دوٚپ بہٕ کَرٕ وۄنۍ سرٛاندا واندا، پَلوا وَلوا بدلاو۔ مےٚ ووت یِمن پَلوَن لٲگِتھ پٔتِم 2 ؤری۔ وۄنۍ نِمہٕ ہاکھا یِمے لٲگِتھ۔ نَے ژےٚ چھُے نہٕ میون احساسٕے۔ نَے ژٕ چھَکھ درٛامٕژ جلدی پان پورٲیِتھ۔ زَن نَے درٛایاوسٕے بہٕ، ژٕ درٛایایَکھ میٛانہِ کھۄتہٕ برٛونٛٹھ۔ زَنانَے چھِ کارَس تُلان پھَکھ، وۄنۍ چھَنہٕ کَتھَے رِشتَس، کیٛاہ کَرن تِم۔ بہٕ ہا گژھٕ پانَے، ژٕ بیٚہہ گَرِ، مہ گژھ ژٕ اور، بہٕ ہا گژھٕ پانَے۔ تو تھاو تَمہ حبیٖبہ، اگر نہٕ بہٕ تہِ آسہٕ ہا نا یَتھ گَرَس منٛز، اگر نہٕ یِم زَنانہٕ تہِ آسن نا، تو رِشتہٕ کَتیو پَکن برونٛٹھ؟ یِمو چھُ سانہِ اَسے زَنانو سۭتۍ پَکان رِشتہٕ برونٛٹھ، ژےٚ چھےٚ نتہٕ پَتہ۔ بیٚیہِ آوُے ژےٚ میون بَد یہِ زِ یہِ ما چیٚیہِ تَتھ چاے نا، بیٚیہِ ما کھیٚیہِ بَتہٕ تہٕ بہٕ گژھٕ وۄنۍ پانَے، وۄنۍ چَکھ چاے پانَے۔ نو، یہِ کَتھ چھُکھ ژٕ وَنان؟ بیٚہہ پانَس وۄنۍ گَرِ، وۄنۍ درٛایَس بہٕ، وۄنۍ کیٛازِ آوُے میون بَد یہِ زِ یہِ کیٛازِ گژھِ تور تہٕ یہِ یی تَتہِ چاے چٮ۪تھ؟ اَتہِ ژےٚ توپ دِنۍ دٲرِتھ۔ وٕچھ کۄس سونٛچ چھو تۄہہِ زنانن۔ اَمے نہ چھُو تۄہہِ یِم مٔہنی سوزان اور کُن رِشتہٕ وِشتہٕ کرنہِ۔ اَمے تۄہہِ چھو نہ یہِ عقلٕے کم۔ مےٚ ما ٲس پتہ یِم مٔہنی چھِ پوٚز ونان، یِمن زنانن چھِ یِم عقلٕے آسان کم۔ آز باسیو مےٚ پوٚز نہ، یِمن زنانن چھِ آسان پٔزی یہِ عقل کم۔ تو حبیٖبہ، تو تھاو تَمہ، اَسہِ چھَنا پتہ۔ اورٕ کیٛاہ چھُے ژےٚ دٮ۪ماغ؟ تو اَسہِ دٮ۪ماغن چھُ، سون دٮ۪ماغو چھُ لوٚگمُت کٔمِس پسنٛد؟ حُسن حٲفظس۔ ژےٚ چھے اُکنتھ پتہ۔ کر تام وۄنۍ ژھۄپہٕ، نیر بہٕ بیٚہہ ژٕ وۄنۍ گرِ۔ وَلہٕ بہٕ ہا گژھٕ وۄنۍ پانے۔ بہٕ ہا کرٕ وۄنۍ پانے فٲصلہٕ وٲصلہٕ اصل پٲٹھۍ۔ مےٚ ہا چھُ چٲنۍ پتہٕے، ژٕ ہاو تُلکھ تتہِ پھکھ۔ نہ، ژٕ چھُکھ گرِ تہِ تُلان پھکھ۔ وٕچھ، وُنہِ اوسُس بہٕ گرِ نیرنٕے، لاگٮ۪تھ کیٛاہ ژےٚ کرٛٮ۪کہٕ دِنہِ تٔمِس فٲطرٕ سٕنٛدِ پٲٹھۍ۔ وۄنۍ یُتھُے ژٕ تور واتکھ، مےٚ چھَنہٕ پَیی ژٕ کیٛاہ کیٛاہ وَنکھ تٔمِس۔ یہِ گوٚژھ نہٕ وۄنۍ رِشتہٕ ژھٮ۪نُن۔ تُلہٕ بیٚہو ژٕ گرِ، وَلہٕ بہٕ ہا گژھٕ پانے، بہٕ ہا کرٕ پانے فٲصلہٕ وٲصلہٕ۔ تۄہہِ دیُت نہٕ یہِ گولہٕ دٲرِتھ۔ ژےٚ گٔیَکھ پتھ کُن پانٛژھ ہاے لٹہِ، تِم کیٛاہ سونٛچن، دَپن أمِس چھُنہٕ یہِ خانٛدار یِونٕے یور۔ وۄنۍ گژھنَے بہٕ، دیُت نہٕ یہِ گولہٕ دٲرِتھ۔ ژےٚ مےٚ أٹۍ أٹۍ کڑنایَکھ پرٛٮ۪تھ کُنہِ جایہِ، نتہٕ چھُتھ ہسا کمٕے لٹہِ کڑنومُت أٹۍ أٹۍ، دیُت نہٕ یہِ گولہٕ دٲرِتھ، دیُت نہٕ یہِ گولہٕ دٲرِتھ۔ تو حبیٖبہ، ییٚلہِ تہِ کینٛہہ رُت کار اوس آسان، تیٚلہِ نہ چھُکھ ژٕ مےٚ دِوان گرِ نیرنہٕ کینٛہہ۔ نہ، مےٚ چھَنہ چٲنۍ پتہ۔ بہٕ درٛایایس ٲکھِتھ کھٔٹۍ کھٔٹٕے، مےٚ ما ٲس پَے ژٕ آسٮ۪کھ أتی دروازسٕے پٮ۪ٹھ بِہِتھ۔ نہ، ژٕ چھُکھ آسان زاگہِ بِہِتھ أمِس برٛارِ ہِنٛدۍ پٲٹھۍ، گگُر کر نیرِ تہٕ بہٕ کھٮ۪من۔ تو مےٚ حظ چھِ پتہٕے چٲنۍ، ژےٚ وٕچھِتھ تِمن اوترٕ کوکونٹو، وۄنۍ چھُکھ دپان بہٕ کر کھٮ۪مکھ تِم کوکونٹ۔ نیر، نیر، گوٚو ژٕے، بہٕ ناو یِمے، نیر، نیر۔ تہ رۄہتہِ، گۄڈٕنیتھٕے چھُنہٕ مےٚ ژےٚ پٮ۪ٹھ بھروسٕے۔ وۄنۍ نَے مٔتھۍ زِ یِمن گرِ یِمن کھنٛڈ ژۄچن، پوٚژھ ووٚژھ ہے چھُ یِوان۔ مےٚ مَے کر خٲلۍ ییٚتہِ چندٕ۔ وۄنۍ نَے مٔتھۍ زِ یِمن، بہٕ نَے اَنَے پتہٕ بیٚیہِ۔ یُتھ نَے یِم کھنٛڈ ژۄچہِ مۄکلایَکھ گرِ کھٮ۪تھ۔ نَے مےٚ چھا ژےٚ پٮ۪ٹھ گۄڈٕ بھروسہٕ۔ تو تھاو تو وۄنۍ حبیٖبہ، تو ما دیٛاوناو وۄنۍ ییٚتٮ۪ن کرٛٮ۪کہٕ، وۄنۍ دیُتُے نا ژےٚ اجازت، نیر گوٚو۔ وۄنۍ کیٛاہ بِن چھُکھ بکواس کران؟ نہ مےٚ چھا وٕنیُک تام ژۄچہِ وڑا لوٚدمُت ٲسَس وۄنۍ لد آزٕ۔ تو گوٚوُے کیٛاہ ژےٚ حبیٖبہ، یوٗت تہِ روٗدُے نہٕ ژےٚ أمِس زنانہِ پٮ۪ٹھ بھروسہٕ۔ تو بہٕ ناو چھَس رٲتھ، پتہٕ کر ہُہ ژوٚر تہٕ یہِ ژوٚر۔ گوٚوُے کیٛاہ ژےٚ حبیٖبہ؟ نیر، نیر گوٚو وۄنۍ۔ یُتھ نہٕ وۄنۍ تتہِ کینٛہہ فٲطر کتھ کرکھ، اصل کتھ ہاو کٔرزِ۔ تۄہہِ تاجہِ، یہِ کتھ نہ شوٗبی لگہِ ہے وۄنۍ دِتھ ژےٚ۔ اہن زن دپہٕ بہٕ، ژےٚ چھُتھ نہٕ کھیوٚمتُے زندگی منٛز کینٛہہ، مکایہِ سۄ ٲسٕکھ والان گرٛٮ۪ژٕ۔ مےٚ وَن تہٕ ییٚتٮ۪ن ہُہ تہٕ یہِ۔ تو حبیٖبہ، لاگ وۄنۍ نخرٕ کرٕنۍ، لاگ نخرٕ کرٕنۍ۔ تو بہٕ چھَس دپان بنی کیٛاہ ژےٚ؟ کٔژِ لٹہِ دوٚپُے ژےٚ مےٚ نیر، نیر، گوٚو، گوٚو۔ ژٕ نہ چھُکھ پتہٕ یورٕچ زٕ کتھٕ مانان۔ نو نیر گژھ وۄنۍ، پتے ژیر گژھی۔ بیٚیہِ کر تو کٲم اکھ، تو یِمن گونٛژھن مہ تو آسہٕ دِوان ہیوٚر کُن وَڑ، یِم توٚتکھ اصل پٲٹھۍ۔ اگر ژٕ تور گژھکھ، تِم نا گٔژھۍ داریو کِنۍ ژلٕنۍ، تِم نا گٔژھۍ دپٕنۍ یہِ کُس جِن آو یور۔ اصل پٲٹھۍ گٔے زِ تہذیٖب سان، بیٚیہِ نا لٲگۍ زِ یِم فٲطر کلام کرٕنۍ، رٕتۍ رٕتۍ کلامہٕ کٔرۍ زِ تتہِ۔ نیر، نیر وۄنۍ، گوٚو وۄنۍ ییٚتٮ۪ن، مو کھےٚ وۄنۍ زیادٕ مٮ۪نٛگہٕ ییٚتٮ۪ن۔ مےٚ چھُے پننُے غصہٕ ہاو کھوڑُتھ ژےٚ۔ نیر وۄنۍ ییٚتٮ۪ن۔ تۄہہِ تاجہِ دیُت نہٕ یہِ نارٕ گول دٲرِتھ، تُلۍ تُلۍ بابہِ نیرے، تُلۍ وٕچھ ژٕ ٹی وی، تُلۍ ژےٚ یِژٕے کٲم چھے آسان دۄہس گرس منٛز۔ تو گٔنیا، مےٚ آو چھُے دِل ونان آز یی کُس تامتھ یور، خاص رشتہٕ دارو یی آز گرٕ سون۔ تو مےٚ آو چھُے دِل ونان پٔزی یو یی آز گٔنیا۔ تو آز اوسے بہٕ تیٖژ خۄش، مےٚ ناو چھُ تران سمجھی بہٕ کیازِ چھَس آز خۄش۔ تۄہہِ رۄہتہِ، مےٚ باسان، ژےٚ کیٛاہ وۄنۍ ووتُے وقت ییٚمہِ دُنیا منٛز نیرنُک۔ ژےٚ ہاے لٲگِتھ تِتھی تِتھی کلام کرٕنۍ۔ تۄہہِ رٲتہِ بہٕ کیٛاہ کرٕ جانورے رٲتہِ؟ تۄہہِ یُتھنَے لگے ییٚمہِ دُنیا منٛز نیرنہِ، بہٕ ہاے نیرٕ گۄڈٕ ژےٚ برونٛٹھ۔ اہے، بہٕ کیٛاہ کرٕ پتہٕ ژےٚ ورٲے ییٚتہِ یتھ دُنیاہس منٛز؟ مےٚ باسان، تۄہہِ وۄنۍ ڈاکٹرس نِش گژھوے رٲتہِ۔ تو گنیا، دِژنِیو ساوُنٛڈ شل دٲرِتھ، پٮ۪ٹھ دِژنِیو ماٹر شل دٲرِتھ۔ آ، مےٚ وۄنۍ زیٖٹھ عمر چھِ، تو مےٚ چھُ وۄنۍ بیٚیہِ 40 ؤری۔ ژٕ کیٛاہ چھُکھ وَنان؟ مےٚ چھِ پَے ژےٚ آسی مےٚ برونٛٹھ مَرُن۔ نو، یہِ چھَنہ مےٚ پَتہ۔ ژےٚ آسی درٛمُن تہِ کھوٚتمُت قبرِ، بہٕ آسہٕ تیٚلہِ تہِ زِندَے۔ نو گٔنی، مےٚ چھُ وُنہِ یِمَن نَرٮ۪ن منٛز پاوَر۔ تۄہہِ تھاو تۄہہِ وۄنۍ راتہِ۔ وٕچھ کٕم کلام چھَکھ ژٕ کران، وٕچھ مےٚ کِتھ کلام کریٛاے تہٕ ژےٚ کِتھ کلام کریٛایَکھ۔ اَہ گوٚوٕ کیٛاہ تۄہہِ زنانن؟ اَہ تۄہہِ نہ چھو زن شرٛپنٕے کانٛہہ کتھ۔ تَلے نیر ییٚتٮ۪ن، نیر ییٚتٮ۪ن۔ مےٚ ہے دوٚپ ژٕ درٛایَکھ ذرا ییٚمہِ عالمہٕ۔ مےٚ ما چھِ پتہ ژےٚ چھے آز گٔمٕژ، ژٕ چھَکھ خبر کتہِ مزار کِنۍ آمٕژ، ژٕ چھَکھ کھوٗژمٕژ۔ وَلے پیٖرس نِش نِمتھے بہٕ۔ تو گٔنیا، میٲنۍ کتھ تھٲیزِ یاد، وٕچھ آز یی کانٛہہ نتہٕ کانٛہہ خۄش خبرا ہاو یی آز سون گرٕ۔ یا ووٚنُے ژےٚ مےٚ، نہ ییٚلہِ نہٕ یِیہِ، مےٚ آو ژھٕنزِ کٔڑِتھ۔ نیر، آز تھوٚو مےٚ ؤنِتھ گٔنیا، نیر۔ تۄہہِ راتہِ، اَسہِ چھَنا پتہ، زَنہ چھَکھ ژٕ جادوٗگر، تِتھ پٲٹھۍ چھے ژےٚ گۄڈَے واتان خبر۔ مےٚ باسان، ژےٚ چھُے تَموکَن زوٚرمُت اَناسیٖرٕے، اَوَے چھَکھ ژٕ یِم کلام کران۔ تَلے نیر ہوٚتٮ۪ن ترٛاو کۄلکَس، پھَکہٕ بَلایے چھِ یَتھ ٲسَس یِوان۔ نیرِ، کانٛہہ نہ دِیی برونٛٹھ کُن بیٚہنہٕ، پانَس نِش نہ دِیی کانٛہہ بیٚہنہٕ، نیرِ ترٛاو تۄہہِ کۄلکَس، پھَکہٕ بَلایے چھے یِوان۔ تو غنیو، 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 تو یہِ چھو چٲنۍ کتھ چھو یی، مےٚ چھِ یِوان تموکہِ پھکھ ٲس کِنۍ۔ تو غنیا، غنیا کیٛاہ گوٚوُس؟ نہ وٕچھ کٕم کلام چھُکھ ژٕ کران أمِس پننہِ زنانہِ برونٛٹھ کنہِ۔ تُلہٕ بیٚہو ژٕے، بہٕ آو نیرٕ۔ تُلہٕ بیٚہو، بیٚہو۔ السلام علیکم۔ راتہِ ٹھیٖکھٕے چھِوے، اصل پٲٹھی چھِوے، خۄش پٲٹھی ٲسوے؟ گرٕ بار اوسوے ٹھیٖک، شُرۍ وُرۍ چھِوے ٹھیٖک؟ تو اہن حبیبہ لگیو ؤنِتھ۔ ٹھیٖک پٲٹھۍ ٲسۍ، اصل پٲٹھۍ ٲس۔ تو آز ٲسٕے مےٚ صبحہٕ پٮ۪ٹھے دٔچھِنۍ أچھ پھوران۔ آز اوسُے مےٚ باسان کانٛہہ نتہٕ کانٛہہ خۄش خبرا یی سٲنِس گرس منٛز۔ وٕچھ تہٕ ژٕ پیوکھ وٲتِتھ۔ یا تیٚلہِ ٲسٕے ژےٚ صبحہٕ پٮ۪ٹھے أچھ پھوران، مگر أمِس تاج تایہِ ٲس راتھ دۄہس أچھ پھوران۔ دپان ٲس خبر کیٛاہ تام دٔلیٖل چھِ، مگر تور نہ گوٚو کانٛہہ نظرے۔ ژھٕنسہِ بلاے ولاے دَے، سۄ چھِ اَپُز وَنان، تٔمۍ سۭتۍ چھُ اَپُز ژھُنمُت خۄدایَن۔ یہِ غنی کَتہِ، غنی چھے ٹھیٖکھٕے؟ تو اہن حبیبہ، ٹھیٖک اوس۔ پکھ آز ژٕ غنیَس نِش یو، بہٕ آو تارے چایہِ کپ۔ مگر یِم گونٛتھ ژھٕنزِ گۄڈٕنٮ۪تھ کٲشِتھ، نہ بے کھوٗژایس، مےٚ دوٚپ یہِ آو خبر کُس، مےٚ آو کڑاے داو دارِ کِنۍ۔ خبر تۄہہِ زنانن کیٛاہ دٔلیٖل چھو؟ تُہۍ کیٛاہ چھو یِمن گونٛژھن کھوژان؟ اہ، زننے چھُ اورٕ گونٛژھے کٲنٛسہِ آسان۔ تِتھ پٲٹھۍ چھِو تُہۍ کلام کران، دپہِ انسان بس، تۄہہِ چھُو نہٕ زندگی منٛز گونٛژھل مٔہنوٕے وٕچھمٕژ زانٛہہ۔ تلے ولہٕ رہتہِ ترٛاوان لگہِ جایہِ رژھا، ولے بہٕ ترٕ ہا أمِس غنیَس نِش۔ مےٚ ٲس اِمپاٹنٹ کتھ کرٕنۍ أمِس سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری آسن ٹھیٖک۔ ییٚمِس یہِ سون ویٖڈیو پسنٛد چھُ یِوان، سُہ ٲسِو کران لایِک، ٲسِو کران کمنٹ، ٲسِو کران شِیر، ٲسِو کران۔ بیٚیہِ ٲسِو زیادٕ سے زیادٕ سٲنۍ چینل سبسکرایب کران۔ 90% لُکھ چھِ تِم یِم سون ویٖڈیو چھِ وٕچھان، البتہ سبسکرایب چھِنہٕ کران کینٛہہ۔ تِہنٛز سٲنۍ گُزٲرِش چھِ یِژٕے، تِم ٲسِن سبسکرایب کران۔ دِیِو نٔوِس ویٖڈیوَس تام اجازت۔ خدا حافظ۔